یہِ دُکان چھُ گوٚمُت سٹارٹ حظ 1890. یہِ چھُ سُہ دور جِنابی علی ییٚمہِ وِزِ ییٚتہِ مہاراجا پرتاپ سِنٛگٕنۍ حکوٗمت ٲس. ییٚتہِ ٲس جِنابی علی, نہ اوس تَمہِ وقتَن ییٚتہِ میٖڈیا, نہ اوس پرٛنٛٹ میٖڈیا, نہ اوس اٮ۪لیکٹرٛانِک میٖڈیا, ییٚتہِ اوس نہٕ چھپایہِ ہُنٛد کانٛہہ سِلسِلہٕ. یِم سٲنۍ یِم گرٛینٛڈ پیرَنٛٹٕس ٲسۍ تِمو چھِ کٔرمٕژ کٲم, تِم چھِ ییٚتہِ گامہٕ گامہٕ پھیٖرمٕتۍ یہِ حظ یہِ فُل کٔشیٖرِ. ییٚتہِ کوٚرُکھ حظ یُس یہِ کَلچَر سون چھُ, آرٹ چھُ سون, یِم سٲنۍ پرٛٲنۍ شعرا چھِ, ادیٖب چھِ, قلمکار چھِ, ہِسٹورِیَن چھِ, تِہُنٛد کلام کوٚرُکھ جمع. تَمہِ پَتہٕ کٔرٕکھ کٲم, تَتھ دِژٕکھ کِتٲبی صوٗرت تہٕ اوٚنُکھ سُہ لُکَن برونٛٹھ کُن. یہِ چھُ سون کَنٹرٛبیوٗشَن اَکھ برونٛٹھ تہِ, أسی چھِنہٕ گۄڈنِچ کینٛہہ, تہٕ مگر سون چھُ کَنٹرٛبیوٗشَن. اَسہِ سون ناو چھُ ہِسٹرٛی منٛز, یعنی کہِ اَسہِ چھُ سون یُس اَسہِ کٔرمٕژ کارگردگی, سُہ چھُس نہٕ بہٕ وَنان, سُہ چھُ ییٚتِکۍ ہِسٹورِیَن وَنان. یَتھ منٛز محمد دیٖن فوق چھُ, تٔمۍ چھُ لیوٚکھمُت سون یہِ حظ یہِ وٕنکیٚنَس چھُ زَڈ جی محمد چھُ, سُہ چھُ لیکھان ہِسٹرٛی, تٔمۍ چھُ لیوٚکھمُت یہِ حظ یہِ یِم بٔڑۍ بٔڑۍ ہِسٹورِیَن چھِ ییٚتہِ ؤتھمٕتۍ, تِمو چھُ ساروی لیوٚکھمُت غلام محمد نوٗر محمد, یِم چھِ ٲسۍمٕتۍ پانہٕ ؤنۍ حظ مٲلۍ پۄتھر. یِہُنٛد چھُ زَبردست کَنٹرٛبیوٗشَن. یِم گٔیے مےٚ فادَر تہٕ گرٛینٛڈ فادَر حضرت گرٛینٛڈ فادَر نوٗر محمد گوٚو فادَر, بہٕ چھُس ترٛیِم جَنریشَن یَتھ. یِمو چھُ تَمہِ وقتَن کوٚرمُت یَتھ تعلیٖم ہِنٛدِس مٲدانَس منٛز کِتابہٕ کَرِمَژٕ جمع, پَتہٕ کٔرمٕژ تَتھ کِتابَت, پَتہٕ ٲسۍ گژھان ییٚتہِ پٮ۪ٹھ لَکھنَو, لاہور ٲسۍ گژھان, کیٛازِ اِنڈیا پاکِستان اوس نہٕ وجوٗدَس منٛز تہِ آمُت تَمہِ وقتہٕ, تَمہِ وقتہٕ اوس یہِ اَکُے مُلک. یِم ٲسۍ گژھان ییٚتہِ پٮ۪ٹھ لَکھنَو, لاہور, تور ٲسۍ نِوان کِتابہٕ, تور ٲسۍ اَنان چھٲپِتھ, پَتہٕ ٲسۍ ییٚتہِ لُکَن کَران اِنٹرڈیوٗس. آز چھَنہٕ بٔڑ کَتھ کینٛہہ, آز چھِ واریاہ یونیورسِٹی چھِ آز کَران پِرٛزٔرٕو کٲشُر اَدب, چھُنہ, ریڈیو چھُ, ٹی وی چھُ. تَمہِ وقتہٕ ٲسی نہٕ یِم چیٖز. یِم سٲنۍ یِم گرٛینٛڈ فادَر چھِ ٲسۍمٕتۍ, تِمو چھِ تَتھ زَمانَس منٛز چھاپمَژٕ 250 کِتابہٕ, بیٚیہِ صرف کٲشِر 250 کِتابہٕ پَبلِش کَرٕنۍ, یہِ چھَنہٕ سَہل کَتھاہ کینٛہہ. 1931 منٛز مہاراجا ہری سِنٛگَس خٕلاف آواز ؤژھ, یَتھ منٛز ییٚتہِ تٔمِس خٕلاف آواز ؤژھ, یِمو چھِ تَتھ منٛز تہِ کٲم حظ کٔرمٕژ تَمہِ وقتَن. تَمہِ وقتہٕ درٛاے یِم ییٚتہِ بٔڑۍ بٔڑۍ لیٖڈٲرٕس ٲسۍ, یِمَن منٛز مولانا یوشاہ اوس رحمتہ اللہ علیہ, شیخ محمد عبدُاللہ اوس, بیٚیہِ یِم بٔڑۍ بٔڑۍ لیٖڈَر ٲسۍ, تِم ٲسۍ یِوان یوٚتَتھ. تَمہِ وقتہٕ ٲس نہٕ لایبرٔری ویبرٔری کینٛہہ, تِم ٲسۍ یِوان اخبار پَرنہِ یوٚتَتھ نوٗر محمدَس نِش, ییٚمِس ٲسۍ واتان تَمہِ وقتہٕ پَنجاب پٮ۪ٹھ اخبار, یہِ چھُ ہِسٹرٛی منٛز تہِ لیٚکھِتھ حظ. ییٚتہِ تَس کَران تِم, ییٚتہِ ٲس ہیٚرِ لایبرٔری کھوٗجمٕژ أمۍ نوٗر صٲبَن تَمہِ وقتَن, تِم ٲسۍ یِوان, پَتہٕ ٲسۍ کَران اَتہِ ڈِسکَشَن کٲشِرِس پالٹِکسَس پٮ۪ٹھ. یِہُنٛد چھُ سُہ تہِ اَکھ کَنٹرٛبیوٗشَن. یِمَن منٛز ماجوٗر صٲب چھُ یَتھ دُکانَس پٮ۪ٹھ آمُت, عبدالاحد آزاد, دیٖناناتھ نٲدِم صلی اللہ علیہ وسلم, اچھا دیٖناناتھ نٲدِم, پِتمبر ناتھ دارفٲنی, سُہ چھُ آمُت یوٚتَتھ, حفیٖظ جَلندری چھُ آمُت یوٚتَتھ, یہِ حظ یہِ رحمان رحیٖم صٲب چھُ درٛامُت, یہِ دٔپۍ زِ تہِ ییٚمی دُکانہٕ پٮ۪ٹھ, غلام نبی فِراق, یوٚتَتھ چھِ بٔڑۍ بٔڑۍ ہِسٹورِیَن تہِ آمٕتۍ, یِمَن منٛز محمد دیٖن فوق صٲب چھُ, سُہ چھُ آمُت یوٚتَتھ, مولانا غلام رسول مہر چھُ آمُت یَتھ دُکانَس پٮ۪ٹھ. یَتھ پٮ۪ٹھ چھِ بَجہِ بَجہِ ہستی آمژٕ, بٔڑۍ بٔڑۍ یِم حظ یِم اکابِر چھِ آمٕتۍ یَتھ دُکانَس پٮ۪ٹھ. احد زرگر صٲب چھُ آمُت یوٚتَتھ, تٔمۍ سُنٛد گۄڈنیُک کلام چھُ چھوٚبمُت یِموٕے تَمہِ وقتہٕ ییٚتھۍ دُکانَس پٮ۪ٹھ. احد زرگرَن کلام یُس ووٚن گۄڈٕ, سُہ چھُ یِموٕے چھوٚبمُت. ٹانٛگَس پٮ۪ٹھ چھُ اوسمُت یِوان ماجوٗر صٲب, ییٚتٮ۪تھ چھُ اوسمُت تھاوان ٹانٛگہٕ, یِوان چھُ اوسمُت ٹانٛگَس پٮ۪ٹھ ماجوٗر صٲب. یہاں کے ادیٖب ہے, قلمکار ہے, ہِسٹورِیَن ہے, انہوں نے ان کے متعلق لکھا ہے کہ ہم نے سوچا ان کا نام زندہ رہنا چاہیے, وہ میں نے جمع کیا, وہ مضامین میں نے جمع کیے, جیسے راہی صاحب ہے, فراق صاحب ہے, ظریف صاحب ہے, غلام نبی خیال ہے, انہوں نے کچھ لکھا ہے ان کے متعلق, اس کو میں نے ترتیب دیا اور میں نے اس کو ایک کتاب بنائی تاکہ وہ لوگ آگے نیکسٹ جنریشن جو ہو وہ پڑھے انہوں نے کیا ان کا کیا کرنا. یہ ان کی بایوگرافی ہے, یہ میں نے خود نہیں لکھی ہے, میں نے ترتیب دی ہے, لکھا ہے یہ ادیبوں نے, اس میں مضامین ہے, آرٹِکلز ہیں. یِم سٲنۍ بُزرگ ٲسۍ تِمن اوس ذوق تہِ تہٕ شوق تہِ, تِہُنٛد اوس نہٕ یُتُے یوت أسۍ زینہو پونٛسہٕ, تِم ٲسۍ دَپان ییٚتہِ گٔژھۍ لُکھ پَرٕنۍ. أکِس آنَس ٲس آسان کِتاب, کٲنٛسہِ اوس آسان اوٚڑٕے آنہٕ, دَپان ٲسِس گژھنہِ پَتہٕ دِزِ اوٚڑ آنہٕ.
تۄہہِ توٚرُو فِکرِ تِم ٲسۍ دَپان پَرٕنۍ گٔژھ یہِ اوس سُہ ایرا آز چھِ ہر کانٛہہ فیسَلٹی بَچَن علم پَرنہٕ خٲطرٕ تۄہہِ توٚرُو فِکرِ وٕنکیٚنَس چھِ أسۍ زیادٕ مَذہبی کِتابہٕ کٕنان اہن حظ آ یِمے قۄرانہِ شریٖف بیٚیہِ یِمے مَذہبی کِتابہٕ تہٕ ایٚجُکیشن لٲنہِ منٛز بیٚیہِ چھِ وۄنۍ تھوڑا بہت پَنٕنۍ پَبلِکیشن تہِ چھاپان کیازِ کٲشِر چھُنہ آز تیوٗت یہِ نہ یہِ کٲشِر پٲٹھۍ منٛگ لُکن ہِنٛز وۄنۍ چھِ کیٚنٛہہ کِتابہٕ چھاپان تِم پرانہِ باقٕے چھُ اَسہِ کوٚرمُت حظ بنٛد ٹیٖچر چھُ یوٚتن تام أسۍ چھِ پَکناوان پَتہٕ چھِ اَسہِ بَچہِ تِم کیاہ کَرن تِمن چھُ پَنُن قٕسمت مےٚ پَکنو وٕنیُک تام مٲلۍ سُنٛد ناو وۄنۍ چھِ مےٚ پَتہٕ میٲنۍ بَچہِ تِم کیاہ کَرن تِمن چھِ پَنٕنۍ مرضی تِمن کَرنہٕ بہٕ پریشر کیٚنٛہہ تُہۍ کٔرِو سا یہِ وۄنۍ بَدلیو زَمانہٕ وۄنۍ چھِنہٕ أسۍ اَتھ کِتابَن سۭتۍ حظ کَران کیٚنٛہہ کیازِ کہِ آز چھِ وۄنۍ نیٚٹَس پٮ۪ٹھ سورُے بیٚیہِ آیہِ تَبدیٖلی تہِ أمیٖری غریٖبی پیٚوان وٕچھِنۍ اَسہِ ترٛوو پَتہٕ یہِ کٲم أسۍ چھِ وۄنۍ یِہوے سِٹیشنٔری کٕنان یہِ حظ یہِ بٔنی بَنٲیی ییٚتٮ۪تھ سِٹیشنٔری کٕنان باقٕے کِتابَن ہٕنٛز یَتھ یۄس اَکھ پہچان ٲس یَتھ کٔشیٖرِ منٛز سۄ چھَنہٕ وٕنکیٚنَس